السلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ سٲری ٲسِو ٹھیٖک، اَصٕل پٲٹھۍ۔ یُس تُہۍ یہِ سکریٖنَس پٮ۪ٹھ فوٹو چھِو وٕچھان أمِس بٲے سُنٛد، ییٚمۍ سُنٛد زَن ناو چھُ اوسمُت مسرور عباس میٖر، یُس زَن علی گڑھ مُسلِم یونیورسٹی چھُ اوسمُت پَران۔ دوستو، تَمہِ پَتہٕ چھُ یہِ اَتہِ پٮ۪ٹھ مِسِنٛگ گوٚمُت 8 دسمبر۔ یہِ بوے چھُ روزان سوپورَس اَندَر۔ وٕنیُک تامَتھ چھُنہٕ یہِ آمُت ٹریس کرنہٕ کِہیٖنۍ۔ سٲری کَرو أمِس بٲے سٕنٛدِ خٲطرٕ دُعا، یہِ گوٚژھ جلد تو جلد میلُن پننٮ۪ن گَرِکٮ۪ن صحت و سلامتہٕ سان۔ چلو دوستو، وۄنۍ کَرو أسۍ کَتھ بیٚیِس أکِس وایرل ویٖڈیوَس رِلیٹِڈ۔ تۄہہِ سارنٕے آسِوٕ پَیی، کشمیٖرُک اکھ لڑکہٕ یُس زَن انڈونیشیا گوٚو أکِس لڑکی مِلنہٕ خٲطرٕ۔ وَننہٕ چھُ یِوان زِ یِمن ہسا اوس پانہٕ ؤنۍ کنٹیکٹ گوٚمُت سوشل میٖڈیاہَس پٮ۪ٹھ۔ یِمن اوس واریاہ ٹایم ووتمُت رِلیشن چلان۔ وَننہٕ چھُ یِوان زِ وۄنۍ ہسا چھُ یہِ لڑکہٕ گوٚمُت انڈونیشیا أمِس لڑکی سۭتۍ نکاح کرنہٕ خٲطرٕ۔ وٕنکٮ۪ن چھِ وۄنۍ أمِس لڑکس رِلیٹِڈ واریاہ ویٖڈیو گژھان سوشل میٖڈیاہَس پٮ۪ٹھ وایرل، یِمو منٛز أمِس بیڈ کمنٹ تہِ چھِ یِوان، أمِس چھُ یِوان مذاق تہِ بناونہٕ۔ دوستو، تُہنٛز راے کیٛاہ چھِ اتھ بارس منٛز؟ کمنٹ باکسس منٛز لیکھزیو ضروٗر تہٕ ضروٗر۔ چلو دوستو، مِلو بیٚیِس ویٖڈیوَس منٛز۔ اللہ حافظ۔